کٲشُر کھۄنٛدوال۔ آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو۔ کیٛاہ چھُکھ بوزان یِم شیٖتٕکۍ ریکارڈ؟ بوز ریکارڈ، وٕچھِو مَزٕ کیٛاہ چھُ یِمن ریکارڈن۔ ہے، یِمن ہا گوٚو الگٕے پرٛیم۔ ہے، تَلہ یِم زَن اَسہِ سکوٗن میلان۔ بوز، بوز اَکہِ لَٹہِ۔ ریکارڈ أزکِس زمانہٕ، یِم چھِ پرٛٲنۍ ریکارڈ۔ اللہ جل شانہ جل ذکرہ۔ بانگ تہِ پٔرٕکھ، پانہ وۄتھ نیر تیٚلہِ نٮ۪مازِ۔ میانہِ خۄدا کٔرۍ زِ یہِ سارنٕے جوان۔ السلام علیکم جوانو۔ اوہو، یِم چھِ ریکارڈ بوزان، ہورٕ چھِ بانگ پران۔ استغفر اللہ۔ او جوانو، تۄہہِ نا شرم گژھان، اورے بانگ پران، تُہۍ چھِو ریکارڈ بوزان۔ تۄہہِ اللہ تعالیٰ ہن جوٲنی دِژنو۔ اے مولوی صٲب، نیر سا ژٕ نٮ۪مازِ، سکوٗن ہسا چھُ وٕنکیٚس ریکارڈن منٛز۔ ژےٚ کیٛاہ چھُے اَتھ سۭتۍ؟ گژھ پَتہٕ ژٕ نٮ۪مازِ، ژےٚ کیٛاہ چھُے سانہِ جوٲنی سۭتۍ؟ نیر سا، دِ سا معٲفی۔ کران چھُکھ نا ڈِسٹرب، بوزان چھِنہٕ سا ریکارڈ؟ سکوٗن ہا چھُ۔ نسا، نسا، اَسہِ چھُ ریکارڈ ییٚتھۍ منٛز، اَسہِ چھُ سکوٗن تہِ ییٚتھۍ منٛز۔ نیر۔ اللہ تعالیٰ کٔرِنو ہدایت، اللہ تعالیٰ کٔرِنو ہدایت۔ سکوٗن چھُ بس نٮ۪مازِ منٛز، بس۔ یِمن جوانن کَرے مےٚ راتھ تہِ نصیحت، مگر یِمن چھُنہٕ نصیحت لوٚبمُت کینٛہہ۔ السلام علیکم جوانو۔ وعلیکم السلام۔ تو جوانا، راتھ تہِ کٔر مےٚ ژےٚ نصیحت، تِمن ریکارڈ مہٕ بوٗزِو کینٛہہ۔ تو یِتی یِتی بچا چھِ نٮ۪ماز پران، تۄہہِ کیٛاہ چھُو گوٚمُت؟ تۄہہِ چھُو نا اللہ تعالیٰ سُنٛد کانٛہہ خوف؟ تَتہِ کیٛاہ جواب دِیِو تٔمِس خۄدایَس؟ مولوی صٲب، نیر اَتھ ژٕ پانَس، اَسہِ چھُ یَتھ ریکارڈَن منٛز واریاہ سکوٗن میلان۔ سکوٗن ہا چھُے بس نٮ۪مازِ منٛز۔ اللہ تعالیٰ ہن ہا دِژنَے ژےٚ جوٲنی۔ اگر ژٕ آز کَرَکھ عبادت، یِہوٚے گژھی قبوٗل۔ بُجرَس منٛز ہا چھِ پَتہٕ سٲری نٮ۪ماز پَران۔ أسی زٕ چھِ حظ اَتہِ یِوان گامہٕ منٛز یارٕ۔ نیر ژٕ پانَس، ژےٚ ٲسی عمل کَرٕنۍ، نیر ژٕ کَر پانَس یارٕ۔ اگر تُہۍ زٕ سُدھرِو، پگاہ سُدھرن تۄہہِ سۭتۍ بیٚیہِ ٲٹھ نفر۔ یِتھَے پٲٹھۍ سُدھرِ پَتہٕ گام۔ ژٕ چھُکھ دۄہَے دۄہَے رَٹان اَسے دُن، زَن چھِ أسی زٕ بَسان گامَس منٛز۔ وَلا تُہٕنٛز مرضی، تۄہہِ چھُو وٕنکیٚنَس جوٲنی، تۄہہِ چھُو باسان یہِ۔ نیر سا، نیر سا پانَس، کر سا، نیر سا۔ اَنو، میٛٲنۍ ٲس کٲم نصیحت کَرٕنۍ، باقٕے تُہۍ عمل کٔرِوا، سُہ چھُ تۄہہِ تانٮ۪تھ۔ ہے نیر سا، اَسہِ ہا چھِ أتھۍ منٛز سکوٗن، نیر سا پانَس۔ ؤلِو، اللہ تعالیٰ کٔرِنو ہدایت۔ پَر سا نٮ۪مازا وٮ۪مازا، نیر سا۔ اللہ تعالیٰ کٔرِنو ہدایت۔ دوٚپمَے، یِم مولوِیَن تُج اَسے دۄہَے پریشٲنی یار، زَن چھِ گامَس منٛز أسی زٕ۔ ییٖتیٛاہ بے نٮ۪مٲز گامَس منٛز، یہِ تُلان اَسے پریشٲنی یار۔ مثال لٔگۍ أسی زٕ اَتہِ ہمیشہِ۔ زَن دی نہٕ یَتھ گامَس منٛز بَسنَے، أمِس چھےٚ نٮ۪ماز پَرٕنۍ، یہِ ہیٚکہِ پانَس پٔرِتھ۔ أمِس کیٛاہ اَسہِ سۭتۍ؟ السلام علیکم۔ یپٲرۍ یوٗت چھُکھا ژٕ گُمراہ گوٚمُت؟ سلام ما کریمے۔ وعلیکم السلام۔ ہو، یہِ کیٛاہ چھُے ژےٚ یہِ لگومُت کَنَن منٛز؟ اَتھ منٛز آسہِ چٲنۍ ناو وَنان، ژےٚ چھےٚ تہِ پَے؟ دربٕدر دوس کَتہِ چھِ، ییٚمِس سۭتۍ دربٕدٔری چھُکھ آسان کران؟ بہٕ اوسُس تٔمسٕے پیاران، سُہ نا چھُیی نہٕ آز ییٚتہِ۔ بہٕ اوسُس تٔمسٕے پیاران۔ کوٚرمُت چھُو نا حٲصِل؟ گامَس منٛز چھےٚ بدنٲمی تُہٕنٛز، کۄلو بے نمازیو۔ تۄہہِ کیٛاہ چھُو گوٚمُت؟ تُہۍ ہے جوان چھِو، تٔمِس دوستَس تہِ ؤنۍ زِ نٮ۪ماز پٔرِو۔ سانہِ خاندان منٛز نہ چھُنہٕ کٕہٕنۍ اوسمُت بے نماز، مگر مےٚ چھُنہٕ تران فِکرے، تُہۍ کَپٲرۍ دوٚر رنٛگ منٛز کۄنٛگ پھوٚلا ہیوٗ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام مولوی صٲب، ؤلِو بِہِو حظ۔ کٕم حظ گوٚو؟ مےٚ نہ حظ چھُو نہٕ تُہۍ زٕہٕنۍ وٕچھمٕتۍ حظ۔ بہٕ گوس أمِس نابکارس ماستٕر بوے۔ اچھا، ژےٚ چھی پتہ، 4 دۄہ وٲتۍ مےٚ ییٚمِس تہٕ ییٚمہِ سٕنٛدِس دوستس نصیحت کران، مگر یِم چھِنہٕ لبان کینٛہہ۔ یِمن چھُ باسان اتھ جوٲنی منٛز أسۍ چھِ خبر کیٛاہ، یِمن چھُنہٕ یہِ خۄدا صٲب روزان یاد کینٛہہ۔ کیٛاہ نٮ۪مازِ ہُنٛد ٹایم، وۄنۍ کٔرۍ زِ ییٚمِس نصیحت۔ اَدٕ حظ بیٚہہ، السلام علیکم۔ وعلیکم السلام۔ اَدٕ حظ بیٚہہ۔ تۄہہِ کیٛاہ چھُو باسان، یِمو زَچو سۭتۍ چھِ أسۍ خبر کیٛاہ کِنہٕ؟ یہِ چھُ شیطان کار، بیٚیہِ نہٕ کِہیٖنۍ۔ بانٛگ تہِ چھُنہٕ بوزان ییٚمہِ زَچہِ سۭتۍ۔ 30 رۄپیَن چھُ یہِ مٔلۍ یِوان دربٕدریو۔ باسان یہِ چھِ غلطی، بہٕ ہا پَرٕ وۄنۍ نٮ۪مازٕے۔ مےٚ چھِ سٲری لُکھ دِوان پامہٕ۔ ریکارڈَن منٛز اوس مےٚ باسان سکوٗن، مگر نٮ۪مازِ منٛز ہا چھُ سکوٗن۔ بیٚیہِ ہا چھِ عزت ہُران اَمہِ سۭتۍ نٮ۪ماز پَرنہٕ سۭتۍ۔ صحیح، صحیح، وۄنۍ لٔبِتھ وَتھ۔ أمِس دوستَس تہِ وَنَے بہٕ، اگر مےٚ سَمکھے، نَتہٕ ؤنۍزٮ۪س پانَے، ٹھیٖک چھو؟ بہٕ تہِ ہا کَرَس پنٛنہِ جایہِ نصیحت وۄنۍ۔ وٕچھ یِکُن، تُہۍ پٔرِو نٮ۪ماز، تُہۍ وٕچھِو تۄہہِ کوٗتاہ سکوٗن میلیو زِندگی منٛز۔ تُہٕنٛز زِندگی ہا گژھِ پوٗرٕ چینج، تُہۍ ہا لٔبِو کامیٲبی اِنشاءاللہ الرحمن۔ ادا بہٕ نیرے تیٚلہِ، ہاں، ٹھیٖک چھو؟ ادا نیر۔ ہُہ ما چھُ میٲنِس ماستٕر بٲے سُنٛد دوس؟ آ، یے چھُ سُے۔ اَدٕ آز ہے سَمکھِ اَتی کَرٕ تٔمِس سۭتۍ بہٕ نصیحت، أمِس۔ السلام علیکم۔ وعلیکم السلام۔ جناب، تُہۍ چھِو ٹھیٖک؟ اہن حظ، شُکُر رۄبَس۔ تُہۍ ما گوٚو میٲنِس ماستٕر بٲیِس سُہ دوس؟ اہن حظ، اہن حظ، اہن حظ۔ آ، مےٚ اوس تۄہہِ سۭتۍ کَتھِ ہُنٛد اَکھ کَرُن۔ یَتَس ہیٚکِو تُہۍ بِہِتھ؟ چلو، ٹھیٖک حظ چھُ، چانہِ موٗجوٗب کَڑو یہِ ٹایم۔ پٔکِو حظ۔ کوٚت سا اوسُکھ گژھُن؟ مےٚ ہسا ٲس گاو اَنٕنۍ۔ گوٚو گاو چھِ اَنٕنۍ، نٔو گاو اَنٕنۍ۔ اَہَن سا، نٔو گاو ٲسٕم اَنٕنۍ۔ گاو کَمہِ خٲطرٕ چھِ ژےٚ اَنٕنۍ؟ یہِ ہسا چھِ پَنٕنۍ پننہِ آرام خٲطرٕ۔ گرِ اوس نہٕ دۄد وۄد کینٛہہ، تَوَے حظ چھِ اَنٕنۍ۔ اچھا، گوٚو پننہِ آرام خٲطرٕ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اگر ژےٚ یہِ گاو أنۍتھَن، پگاہ زَن دیُتُے نہٕ ژےٚ أمۍ دۄد، ژٕ کیٛاہ کَرَکھ أمِس؟ أمِس لاگہٕ بہٕ موٚنٛڈ شرٛاکھ وَتہِ پٮ۪ٹھ۔ گوٚو موٚنٛڈ شرٛاکھ، بِلکُل، بِلکُل۔ ژٕ کَمہِ خٲطرٕ اَنیٛاکھ اللہ تعالیٰ ہَن یور؟ دَپ عبادت کرنہٕ خٲطرٕ۔ ژےٚ کٔرتھا سا؟ ژٕ کیٛاہ جواب دِتھ تٔمِس تَتہِ پگاہ؟ سُہ ٲسی نا پرٛاران موٚنٛڈ شرٛاکھ ہٮ۪تھ؟ ژےٚ تٔمۍ جوٲنی دِژے نَے۔ ژےٚ کٔرتھا سا اَوا عبادت؟ وۄنۍ کیٛاہ بَنی ژےٚ؟ وُنہِ چھُے وقت۔ وٕچھِو، وُنہِ چھُے وقت۔ پگاہ پَشتاوَکھ۔ مُجرَس منٛز چھِ پَتہٕ سٲری عبادت کران۔ جوٲنی ہٕنٛز عبادت ہا چھے قبوٗل گژھان۔ مُجرَس منٛز ہا چھِ پَتہٕ سٲری نٮ۪ماز پَران۔ میٛٲنِس ماستٕر بٲیِس چھُکھ ژٕ یار۔ یعنی کہِ مےٚ تہِ چھُکھ اَکھ بوے، ٹھیٖک چھا؟ میٛٲنۍ چھے اَکھ نصیحت، وٕنکیٚنَس چھُکھ جوان، وٕنکیٚنَس چھُے موقعہٕ، کر توبہٕ۔ ترٛاو یِم بُرٕ کامہِ۔ مےٚ چھِ پَے تُہٕنٛدۍ یِم کارنامہٕ۔ گامَس منٛز چھِ تُہٕنٛز واریاہ بدنٲمی۔ دَپان یِم چھِ بے نمٲزۍ۔ تُہٕنٛز ہا چھِ کَتھ کران گامَس منٛز۔ مہربٲنی کٔرِتھ وٕچھِو، مولوی چھُسے نہٕ کینٛہہ۔ ایز اے بوے چھُسے وَنان، سُدھرِو۔ ییٚتہِ ہا چھِ 30 ؤری وٲنٛس، تَتہِ کیٛاہ کَرَکھ؟ تَتہِ ہا چھِ ساسہٕ واد ؤتھمٕتۍ۔ تَتہِ کُس جواب دیُت تٔمِس خۄدایَس، ییٚمۍ ژےٚ یِژھ جوٲنی دِژ؟ بہٕ وَنَے اَکھ کَتھ، ژےٚ کھوٗجِتھ مےٚ أچھ۔ بہٕ اوسُس وٕنیُک تام کَران غلط غلط کامہِ۔ بہٕ پَرٕ وۄنۍ نٮ۪ماز، بہٕ کَرٕ تِمَن غلطَن کامٮ۪ن توبہٕ۔ صحیح، تٔتھۍ منٛز چھِ، نٮ۪مازِ منٛزٕے چھِ سکوٗن۔ میٛٲنۍ کٲم ٲس نصیحت کَرٕنۍ، باقٕے ژٕ رَٹکھا نصیحت کِنہٕ نہٕ، سُہ چھُ ژےٚ تام۔ اَدٕ بِہِو رۄبَس حوالہٕ۔ السلام علیکُم۔ ژےٚ کھوٗج میٛٲنۍ بٲے أچھ۔ مےٚ کَرِ واریاہ غلط کامہِ۔ ییٚمہِ ساتہٕ مےٚ مرنُک وقت آسہِ، پگاہ کُس جواب دِمہٕ بہٕ تَتھ روزِ محشرَس منٛز؟ مےٚ چھُ باسان بہٕ پَرٕ وۄنۍ أزکہِ پٮ۪ٹھ نٮ۪مازِ پانٛژھ ٹایم۔ بہٕ کَرٕ وۄنۍ نیک نیک کامہِ۔ مےٚ وٕنیُک تام بُرٕ کامہِ آسان کَران، بہٕ منٛگہٕ تَس خۄدا صٲبَس معٲفی۔ سُہ ہا چھُ غفوٗر الرحیٖم۔ اہن، اَصٕل پٲٹھۍ ہا۔ صحت چھا ٹھیٖک؟ شُکُر ہا رۄبَس کُن۔ پَتہٕ گٔیَکھ اَتھ؟ اہن، بہٕ گٔیَس تور۔ مطلب، نٮ۪ماز ہا گژھو۔ اہن، مےٚ حظ چھُ باسان نٮ۪ماز پَرو گۄڈٕ۔ وَلہٕ، اچھا، پَرو نٮ۪ماز۔ اہن، دربٕدٔری حظ کٔر واریاہ۔ مےٚ حظ چھُ باسان أسۍ پَرو اَکھ چیٖز، أسۍ پَرو وۄنۍ نٮ۪ماز۔ وٕنیُک تام کٔر اَسہِ واریاہ دربٕدٔری۔ نٮ۪ماز ہا چھےٚ پٔزۍ پٲٹھۍ دِلُک سکوٗن۔ پَکھ، أسۍ ہا پَرو وۄنۍ نٮ۪مازٕے۔ پَکھ، أسۍ ہا پَکھ۔ میانہِ آقا، أسۍ چھِ وۄنۍ توبہٕ کران، سون توبہٕ کرُن کر قبوٗل۔ آمین۔ کیازِ اَسہِ کٔرۍ وٕنیُک تام واریاہ گۄناہ، حدٕ بٔدۍ گۄناہ کٔرۍ اَسہِ، اَسہِ بخٕش وۄنۍ۔ آمین۔ سانٮ۪ن گۄناہن کر عفو۔ یا اللہ۔ پروردگار، اَسہِ دِ وۄنۍ نٮ۪ماز پرنُک توفیٖق۔ یا اللہ۔ اَسہِ دِ نٮ۪ماز پرنُک توفیٖق۔ آمین۔ وآخر دعوانا۔ دوستو، أزیُک ویٖڈیو آسیو تۄہہِ ضروٗر آمُت پسنٛد، تِکیازِ أزیُک ویٖڈیو اوس نٮ۪مازِ مُتعلِق۔ دوستو، حدیثس منٛز تہِ چھُ آمُت، نبی پاک صلی اللہ علیہ وسلمن فرموو، میانٮ۪ن أچھن ہٕنٛز ٹھنڈک چھےٚ نٮ۪ماز۔ باقٕے اگر تۄہہِ ویٖڈیو پسنٛد آو، ویٖڈیو چھُ لایک تہٕ شیئر کرٕنۍ، بیٚیہِ چھِ یہِ چینل کرٕنۍ سبسکرایب۔ بیٚیہِ چھُ اویس صٲب کیٛاہ تام ونان۔ دوستو، کمنٹن منٛز لیکھِو نوٚو ویٖڈیو کتھ پٮ۪ٹھ بناوو أسۍ۔ باقٕے سانہِ طرفہٕ۔ السلام علیکم۔